السلام علیکم دوستو، اُمید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت و سلامت۔ دوستو، یہِ ویٖڈیو چھُ واریاہ زیادٕ اہم۔ یہِ ویٖڈیو چھُ سمر ویکیشن رِلیٹڈ، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میٲنۍ چینل چھِو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، ایجوکیشن ڈپارٹمنٹ کہِ طرفہٕ چھِ آلریڈی کشمیٖر کٮ۪ن بچن سمر ویکیشن آمٕژ کرنہٕ، یۄس زن ختم تہِ گٔے، مگر موسمس منٛز آیہِ نہٕ کٕہٕنۍ تہِ چینج۔ ہیٖٹ ویو چھِ وٕنہِ تہِ کشمیٖرس منٛز کنٹِنیو۔ وۄنۍ چھِ سوشل میٖڈیاہس پٮ۪ٹھ وٕنکیٚس کینٛہہ پوسٹ تہٕ ویٖڈیو واریاہ تیزی سان وایرل گژھان، یِم زن کینٛہہ چھِ پیرنٹو وایرل کٔرمٕتۍ تہٕ کینٛہہ چھِ سکوٗلن منٛز پوسٹ آمٕتۍ وایرل کرنہٕ، یتھ منٛز صاف صاف چھِ نظر یِوان کہِ لۄکٕٹۍ بچہِ تہٕ یِہنٛدۍ پیرنٹ چھِ گرمہٕ کہِ وجہ سۭتۍ واریاہ پریشان۔ وۄنۍ چھِ ایجوکیشن ڈپارٹمنٹ کہِ طرفہٕ اکھ اصل سٹیپ آمُت تُلنہٕ، یُس زن بچن چھُ آمُت مارننگ ٹایم تھاونہٕ، ییٚمہِ کہِ وجہ سۭتۍ بچن تھوڑا سا راحت میلہِ۔ مگر کینٛژن پیرنٹن ہُنٛد ونُن چھُ، یہِ چھُنہٕ پرماننٹ سولوٗشن کینٛہہ، گورمنٹس پزِ 5-6 دۄہن بیٚیہِ تہِ سمر ویکیشن کرنہِ، یوٗت کال موسم تھوڑا سا ڈاوُن گژھِ۔ سوشل میٖڈیاہس پٮ۪ٹھ تہِ چھِ اتھ سمر ویکیشن رِلیٹڈ لُکن ہٕنٛز الگ الگ راے۔ کینٛہہ لُکھ چھِ ونان سمر ویکیشن گژھِ گژھٕنۍ، تِکیازِ ہیٖٹ ویو چھُ زیادٕ۔ کینٛہہ لُکھ چھِ ونان سمر ویکیشن گژھِ نہٕ گژھٕنۍ کینٛہہ، ٹیٖچر چھِ اتھ جان بوٗجھ کے وایرل کران تاکہِ سمر ویکیشن گژھِ تہٕ یِم کرن پننہِ گرٕچ کٲم۔ حالانکہ ایجوکیشن ڈپارٹمنٹ تہِ چھُ بچن ہُنٛدُے سونٛچان، تِم چھِنہٕ یژھان زیادٕ بچن ہُنٛد ٹایم وۄنۍ ضایع کرُن تہِ کینٛہہ، تِکیازِ تِمو چھُ آلریڈی اکہِ لٹہِ سمر ویکیشن کٔرمٕژ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتتھ تام، مگر تُہۍ ؤنۍزیو اَسہِ کمنٹن منٛز ضروٗر کہِ سمر ویکیشن گژھِ بیٚیہِ گژھٕنۍ کِنہٕ نہ۔ یہِ ویٖڈیو تہِ کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ بیٚیہِ کٔرزیو چینل سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوس منٛز، توٚتام تۄہہِ سارنٕے خۄدا حافظ۔